اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ ڈیٹ 22/8/2020، ٹاپک کورٮ۪ن ہٕنٛدۍ کارنامہٕ، چوٗنٛکہِ شُرٮ۪ن آسہِ پوٚرمُت۔ تۄہہِ آسیو یہِ وٕچھمُتُے راتھ، أڑہن چھِ اَسہِ پٔرمٕژ۔ اَسہِ کتھ تام پوٚر؟ 2018 منٛز دیُت ہندوستانٕکۍ صدرن أمِس خاص ایوارڈ، أمِس کورِ سانہِ۔ کلاسس منٛز ووٚتھ ژرِ پوٚپ، ژرِ پوٚپ سۭتۍ گرٛچ، کوٗر گٔے سٮ۪ٹھاہ خۄش۔ سمجھ چھو نا؟ شاباش میڈم جی ووٚن، ٹاٹھیو وارٕ وٕچھو۔ ٹاٹھیو کوریو، تُہۍ گٔژھوا بوٗزِتھ زیادٕ خۄش زِ سٲنِس ریاستس بیٚیہِ کینٛہہ کورِ بنن پایلٹ۔ اکھ چھِ تنوی رانی، تنوی رانی۔ تنوی رینا وُچھ گۄڈٕ اکھ رقص، پتہٕ ہووُن باسکٹ بال کھیل گِنٛدنس منٛز تہِ کمال۔ امہِ پتہٕ کٔرٕن پایلٹ بننہٕ باپتھ تربیت حٲصِل۔ ٲخرس بنے ساروِیو کھۄتہٕ کم وٲنٛسہِ منٛز کمرشل پایلٹ۔ اذان، وارٕ وٕچھو، اذان صلاتہِ تہٕ رِچارڈ، نہ، اذان صلاتی رِچارڈ چھے سٲنِس ریاستس تمہِ محنتہٕ گاٹٕچ کوٗر، یِم پایلٹ بنے۔ کوریو بیٚیہِ ژرِ پوٚپ، یعنی أمِس تہِ کوٚر کوریو ژرِ پوٚپ۔ تہٕ فاطمہ میڈم جی، سٲنِس ریاستس، سانہِ ریاستٕچ کٲنٛسہِ کورِ چھا کھیلن منٛز کانٛہہ کارنامہٕ کوٚرمُت؟ میڈم جی، کیازِ نہٕ؟ آفرین، حیدر چھِ بین الاقوٲمی سطحٕچ یہِ ہسا یہِ کھلٲڑۍ۔ حیدر، أمۍ زیوٗن نیپالس منٛز بین الاقوٲمی مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ سمجھ چھُوا یِوان گوٚبرو؟ اللہ تعالیٰ تھٲینو وارٕ کارٕ، آز گوٚو یُتُے۔ مطلب۔